تۄہہِ چھُو معلوٗمٕے کہِ آز چھُ عظیٖم دۄہ، قۄربٲنی ہُنٛد دۄہ۔ چوٗنٛکہِ معلوٗمٕے آسہِ ہر کٲنٛسہِ، گرس اندر صاحبِ استطاعتس آسہِ آز گرس منٛز قۄربٲنی، چاہے بوٚڑ جانور آسٮ۪س، چاہے لۄکُٹ جانور آسٮ۪س، یہِ قۄربان کرُن در راہِ ذاتِ ذوالجلال حضرت اللہ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ یہِ سورُے پننِس دربارس منٛز قبوٗل۔ لیکن عزیزو، کتھ چھُس کران کہِ یہِ سورُے گژھِ آسٕنۍ عمل رضایہِ ذاتِ پاکِ حضرت اللہ۔ قۄربٲنی ہُنٛد فلسفہٕ، قۄربٲنی ہُنٛد مقصد چھُ اکُے، اے انسان، ژٕ کٹھ مارِ ہن، ژٕ داند مارِ ہن، ژٕ موٗش مارِ ہن، کُس جانور کُس مارِ ہن، مگر ژٕ والکھ أمِس شراکھ۔ یہِ تھٲیزِ یاد، ہورٕ وٲلِتھ ہۄتھ شراکھ۔ ژٕ گژھکھ یورٕ دِلس منٛز والُن پننِس مالس شراکھ۔ ژٕ گژھکھ یتھ دِلس منٛز والُن دُنیاہس شراکھ۔ ژٕ گژھکھ یتھ دِلس منٛز والُن حسدس شراکھ۔ ژٕ گژھکھ دِلس منٛز والُن کیٖنہٕ، بغض، نفرت تہٕ عداوتس شراکھ۔ امہِ قۄربٲنی ہُنٛد مقصد چھُ یی کہِ سُہ چیٖز قۄربان کرُن یُس آڑ تہٕ تھوٚر بنہِ پروردگار سٕنٛدِس معرفت بننس منٛز، رۄب سٕنٛدِس قرب کرنس منٛز، رۄب سٕنٛدِس زان تہٕ پہچان کرنس منٛز۔ اگر تۄہہِ تواریٖخ معلوٗم آسہِ، پتہ آسہِ، اگر تۄہہِ بوٗزمُت آسہِ، یِم تہِ مقربیٖن بندٕ چھِ، محبوبیٖن بندٕ چھِ، یہِ سورُے چھِ تِم پروردگار سٕنٛدِ وقتہٕ منٛز قۄربان کران، یُس چیٖز تِمن تھوٚر تہٕ آڑ چھُ بنان پروردگار العالمین سٕنٛدِس دربارس۔ اگر أسۍ پننٮ۪ن یِمن بُزرگن کُن، اولیاء کاملینن کُن کرو نظر، پنُن وطن ژھٕنِتھ ترٲوِتھ بیٚیِس مُلکس منٛز ہجرت کٔرِتھ، اَتہِ علمِ دیٖنس فروغ دِتھ، حدیثن قرآنن فروغ دِتھ، اَتہِ گرٕ گرٕ، ڈگر ڈگر، نگر نگر واتناونٕچ کوٗشِش کٔرمٕژ۔ وجہ یی کہِ یُس یِمن یہِ وطن، یُس یِمن یہِ مال، یُس یِمن یہِ اولاد، یہِ اوس یِمن تھوٚر بنان پروردگار سٕنٛدِس معرفتس منٛز۔ یِمو دیُت أتھۍ راحتس لتھ۔ مگر دُنیہٕکۍ مُصیٖبت کٔرِکھ برداشت، تکلیٖف کٔرِکھ برداشت، مگر اللہ رب العزتن کوٚرُکھ مقام اکھ عطا، عزت اکھ عطا، آبرو اکھ عطا، شان کٔرنکھ عطا، بُلندی کٔرنکھ عطا۔ یُس ییٚتٮ۪ن انسان گژھان، تتٮ۪ن وٕچھان زیارت، گۄڈٕ گژھان أمِس زیارت، صاحبِ زیارتس نِش متوجہ، اتے کران دعا، اتے فاتحہ پران، دپان چھُس، خدایا، یِہوٚے اوٚنُے وسیٖلہٕ، أتھۍ پاس کر سٲنۍ حاجت تہِ روا۔ یہِ عظمت تہٕ یہِ شان کٔر أمِس تیٚلے رۄبن عطا، ییٚلہِ أمۍ پنُن محبوٗب چیٖز کوٚر قۄربان در راہِ ذاتِ ذوالجلال حضرت۔ عزیزو، چار چیزیں ایسی ہیں کہ یِمو چیٖزو سۭتۍ أکِس اِنسانس رۄب سٕنٛدِس دربارس منٛز تھوٚر چھُ بنان۔ تِم ژور چیٖز کیٛاہ چھِ؟ تِم ژور چیٖز چھِ مال، تِم ژور چیٖز کم چھِ؟ تِمو منٛز چھُ اولاد، تِمو منٛز چھُ وطن، اور تِمو منٛز چھُ پنُن جان۔ یِم ژور چیٖز چھِ رۄب سٕنٛدِس دربارس منٛز، رۄب سٕنٛدِس قربس منٛز، رۄب سٕنٛدِس معرفتس منٛز تھوٚر بنان۔ مگر اگر یہِ اِنسان ژۄشوَے اللہ رب العزت سٕنٛدِ وَتہِ منٛز قۄربان کرِ، أمۍ سٕے اِنسانس چھُ معرفت عطا کران، أمۍ سٕے اِنسانس چھُ زان عطا کران، أمۍ سٕے اِنسانس چھُ قرب عطا کران ذاتِ پاکِ حضرت۔ تھوڑا سا خیال کٔرِو، ژوروَیو چیٖزو سۭتۍ آو آزماونہٕ سیدنا ابراہیم علیہ الصلوۃ والسلام۔ حضور فرموو صلی اللہ علیہ وسلم، میانیو صحابو، ییٚلہِ ایامِ قربٲنی، یعنی قربٲنی ہُنٛد دۄہ چھُ یِوان، اللہ رب العزتس چھُنہٕ یِمن دۄہن منٛز خوٗن بہاونہٕ بغٲر یۄس عمل چھِ، امہِ عملہِ بغٲر چھُنہٕ پروردگارس تیٖژ کٕہٕنۍ تہِ عمل محبوب، ییٖژ عمل محبوب چھُس رۄب سٕنٛدِ وَتہِ منٛز خوٗن بہاوُن۔ حضور فرموو صلی اللہ علیہ وسلم فرمووُکھ کہِ یُتھُے یہِ خوٗنہٕ قطرٕ أمِس قربان جانور سُنٛد زٔمیٖنَس پٮ۪ٹھ چھُ پٮ۪وان، پروردگار چھُ أہنٛدِس اَتھ قربان کرنس اجابتٕکۍ جامہٕ والان۔ اور ییٚمہِ سٕنٛدِ طرفہٕ یہِ آسان چھُ، تٔمِس چھُ پروردگار العالمین پننہِ دربار قبوٗل کران۔ یُتُے یوت نہٕ کینٛہہ، المستدرکس اندر حدیث شریف، حضرت سیدتنا فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا فرماوان ٹوٹھ نبی صلی اللہ علیہ وسلم، اے فاطمہ، ییٚلہِ قربٲنی جانور یی نٮ۪بر کڑنہٕ، أمِس ٲسۍ برونٛٹھ کُن گژھان۔ ہے، یہِ گژھِ ژےٚ باسُن، اہن سا، مےٚ کوٚر کیٛاہ قربان۔ یہِ گژھِ ژےٚ باسُن، اہن سا، مےٚ درٛاو دِلہٕ منٛز کیٛاہ تام محبت۔ یہِ گژھِ ژےٚ باسُن، اہن سا، مےٚ کوٚر قربان در راہِ ذاتِ ذوالجلال حضرت اللہ۔ ہاں؟ لیکن فرمان فاطمۃ الزہرا، ٹوٹھ نبی صلی اللہ علیہ وسلم، اے فاطمہ، ییٚلہِ قربانی جانور نٮ۪بر کڑون، ییٚلہِ قربان کرنہٕ خٲطرٕ نٮ۪بر کڑون، أمِس ٲسۍ قربان جانورس أتی بیٚہوان۔ أمِس ٲسۍ قربان جانورس أتی بیٚہوان۔ حضرت کیٛازِ بیٚہموس؟ دوٚپُن، أتی بیٚہنہٕ سۭتۍ کیٛاہ کَری؟ اگرے أمِس اَمہِ پتہٕ فاش فاش دِکھ، پھش دِیہَس، محبتُک اظہار کرِہَس۔ دوٚپُن، یُتھُے کھش کرن وول أمِس کھش کرِ، یُتھُے أمۍ سُنٛد گۄڈٕنیُک خوٗن قطرٕ زٔمیٖنَس پٮ۪ٹھ چھُ پٮ۪وان، پروردگار العالمین چھُ یِہنٛدِ طرفہٕ سُہ آسان چھُ، رۄب چھُ تُہنٛدٮ۪ن تمامن گۄناہن کران مغفرت۔ پروردگار چھُ، یُتھُے یہِ خوٗن قطرٕ أمِس قربان جانور سُنٛد زٔمیٖنَس پٮ۪ٹھ گِریو، رۄب چھُ أہنٛدٮ۪ن تمامن گۄناہن آسان مغفرت۔ وۄنۍ کۄس عمل گژھِ اَسہِ آسٕنۍ؟ وۄنۍ کیُتھ انعام گژھِ پروردگار العالمین منٛز کرُن؟ حضور فرموو صلی اللہ علیہ وسلم، فرموو، یہِ چھُ ابراہیم سٕنٛز سُنت۔ حضرت، اَمہِ سۭتۍ کیٛاہ حض میلہِ؟ فرموونکھ، لِکُلِّ شَعْرَةٍ حَسَنَةٌ، ہر کُنہِ بالس بدلہٕ چھُ پروردگار اکھ اکھ نیکی کران عطا۔ یہِ اکھ اکھ نیکی کیٛاہ چھُ؟ 10 10 نیکین برابر۔ لیکن حضور فرموو صلی اللہ علیہ وسلم، کیٛاہ فرمووُکھ؟ فرمووُکھ، خیار اُمتی، خیار اُمتی یضاحون۔ فرمووُکھ، میانہِ اُمت منٛز چھُ بہتریٖن اُمتی سُے، بہتریٖن شخص چھُ سُے۔ تاجدارا کُس حض؟ فرمووُکھ، بہتر چھُ سُے یضاحون، یُس قربٲنی کرِ۔ بہترین آقا کو اسی نے فرمایا جو قربانی کرے گا۔ حضور نے کیا فرمایا؟ خیار اُمتی یضاحون، میری امت میں سے بہترین لوگ وہی ہیں جو قربانی کریں گے۔ اس کے بعد فرمایا، وشرار اُمتی، بدترین چھِ تِم لُکھ۔ حضور نہِ زبانہِ درفشان منٛز بیان نیران، فرمایا، بدترین ہے وہ لوگ، مگر یِمن پروردگارن استطاعت تہِ کٔر عطا، مال تہِ کوٚرنکھ عطا، طاقت تہِ کوٚرنکھ عطا، لا یضاحون، مگر امہِ پتہٕ کوٚرُکھ نہٕ قربان۔ امہِ پتہٕ بہووُکھ نہٕ خوٗن در راہِ ذاتِ ذوالجلال حضرت اللہ۔ اس کے بعد حضور نے یہ بھی فرمایا، کیا فرمایا؟ من صلی صلاتنا، ییٚمۍ نماز پٔر میٲنی پٲٹھۍ نماز۔ ییٚمۍ نماز کٔر ادا تِتھے کٔنۍ یِتھ کٔنۍ کٔر ادا ذات محمد۔ اس شخص نے جو ہماری نماز عید کی طرح نماز پڑھی۔ اس کے بعد حضور نے کیا فرمایا؟ ونسک نسکنا، اور تِتھے کٔنۍ کوٚر قربان یِتھ کٔنۍ مےٚ کوٚر قربان۔ تِتھے کٔنۍ پٔرٕکھ عید نماز، تِتھے کٔنۍ کٔرٕکھ نماز ادا یِتھ کٔنۍ مےٚ پٔر۔ تِتھے کٔنۍ کوٚرُکھ قربان یِتھ کٔنۍ مےٚ کوٚر۔ حضورن کیٛاہ فرموو؟ فہو منا، سُہ انسان چھُ مےٚ منٛز۔ سُہ چھُ میانیو اُمتیو منٛز۔ حضور علیہ الصلوۃ والسلام بیٚیہِ فرماوان، ومن لم یصل، فرماوان وۄنۍ ییٚمۍ انسانن نہٕ نماز تِتھ کٔنۍ پٔر یِتھ کٔنۍ پٔر ذاتِ محمد صلاتنا ولم یضح، اور بیٚیہِ کیٛاہ، استطاعت آسنہٕ کہِ باوجوٗد، طاقت آسنہٕ کہِ باوجوٗد، ولم یضح، اور اَمہِ پتہٕ کٔرٕکھ نہٕ قربٲنی تہِ کینٛہہ۔ حضور کیٛاہ فرماوان؟ فلیس منا، یہِ چھُنہٕ مےٚ منٛز کینٛہہ، یہِ چھُنہٕ میانہِ اُمتیو منٛز کینٛہہ۔ حضور علیہ الصلوۃ والسلام فرمان، ان کان غنیا، اگر یہِ مالدار تہِ آسہِ، اگر یہِ مالدار تہِ آسہِ۔ حضور کیٛاہ فرموو؟ فرموو، ییٚمۍ نماز پٔر میٲنی پٲٹھۍ پٔرٕن نماز، قربان کوٚرُن میٲنی پٲٹھۍ کوٚرُن قربان، فہو منا، وہ ہم میں سے ہے۔ فرموو، ییٚمۍ نہٕ نماز کٔر تِتھ کٔنۍ ادا یِتھ کٔنۍ مےٚ کٔر ادا، ییٚمۍ نہٕ تِتھے کٔنۍ ذبح کوٚر یِتھ کٔنۍ مےٚ کوٚر ذبح۔ حضورو فرموو، فلیس منا، سُہ نہ چھُنہٕ میانیو اُمتیو منٛز۔ ان کان غنیا، دوٚپُن، اگر یہِ بوٚڑ مالدار تہِ آسہِ۔ مگر حضور علیہ الصلوۃ والسلام فرماوان، دوٚپُن، الا، میانیو اُمتیو، خبردار گٔژھِو، خبردار گٔژھِو، ان الاضحیۃ من الاعمال المنجیہ۔ فرموو، قربان کرُن ہا چھُ تِمو عملو منٛز، تِمو اعمالو منٛز، یۄس اعمال تۄہہِ نجات دِیِو در دربارِ ذاتِ ذوالجلال حضرت اللہ۔ مگر یُتُے یوت نہٕ کینٛہہ، فرمووُکھ، تنجی صاحبہا من شر الدنیا والآخرہ۔ فرمووُکھ، یہِ قربٲنی چھِ سُہ عمل، سُہ عمل یُس یہِ کرن وول چھُ بنان، یِہٕنٛدِ طرفہٕ کران چھُ یہِ، واللہ یہِ قربٲنی، تِمن پروردگار چھُ أمِس دُنیہکیو نقصاناتو، مصیبتو، غمو تہٕ ہمو تہٕ پریشٲنیو، آخرت کیو غمو تہٕ ہمو پریشٲنیو، تمامو بلایو نِش محفوظ تھاوان۔ یُس تہِ قربٲنی کرِ، پروردگار کیٛاہ چھُ أمِس کران اِنسانس؟ تمام دُنیہٕکۍ تہٕ آخرت کہِ نقصانات نِش بچاوان۔ مگر یُتُے یوت نہٕ کینٛہہ، حضور کیٛاہ فرموو صلی اللہ علیہ وسلم؟ فرموو، "من کان لہ سعة فلم یضح۔" فرموو، واللہ، یُس نہٕ خوشحٲلی سان، خوشی سان پروردگار سٕنٛدِ وتہِ منٛز قربان کرِ، قربان کرنہٕ کینٛہہ، یضح قربان کرنہٕ کینٛہہ، فلیمت، دوٚپُن، یا سُہ انسان مرِ، ان شاء یہودیا و ان شاء نصرانیا۔ اے طاقت آسنہٕ کہِ باوجوٗد، نیٚچوٗ چھُ خانٛدر، کورِ چھُ خانٛدر، قرض کھالان 4 4 5 5 لچھن۔ قربٲنی ہُنٛد موقعہٕ یِوان، دَپان، بہٕ غریٖب چھُس، مےٚ نِش چھِنہٕ پونٛسَے۔ اے، مےٚ نِش چھِنہٕ شوٹَس 1 رۄپَے تہِ۔ مگر حضورو فرموو، دوٚپنَے، واللہ، اگر نہٕ خوشحال سان یہِ قربٲنی کٔرٕتھ، خوشی سان یہِ قربٲنی کٔرٕتھ، طاقت تہِ اوسُے پروردگارن عطا کوٚرمُت، رۄپیہِ تہِ آسے رۄبن کٔرمٕژ عطا، مال تہِ اوسُے رۄبن کٔرمٕژ عطا، مگر عیٖد ہُنٛد مقصد آ سمجھُتھ بدل کیٛاہ تام، نٔے پلو لاگٕنۍ سمجھُتھ عیٖد، ہے پارکن منٛز، پارکن منٛز نژُن سمجھُتھ عیٖد، ہے رشتہٕ دارن نژُن سمجھُتھ عیٖد، مگر یُس مقصد قربٲنی ہُنٛد، یُس مقصد عیٖد ہُنٛد اوسُے، سُہ کوٚرُتھ فوت۔ حضورو فرموو، فلم یضح، دوٚپُن، قربان کوٚرُتھ نہٕ کینٛہہ، دوٚپُن، تیٚلہِ روزِ تیار، فلیمت ان شاء یہودیا، دوٚپُن، یا مرِ سُہ انسان یہودی بٔنِتھ، و ان شاء نصرانیا، یا مرِ سُہ انسان نصران بٔنِتھ۔ یا کر ییٚمہِ دُنیا یہوٗدۍ بٔنِتھ انتقال، یا کر ییٚمہِ دُنیا نصرٲنۍ بٔنِتھ انتقال۔ مگر بیٚیہِ فرموو فی روایت، بیٚیِس روایتس منٛز فرموو، من کان لہ سعة، دوٚپُن، ییٚمِس پروردگارن استطاعت کٔر عطا، مال تہٕ دولت کٔرنس عطا، مگر قربان کوٚرُن نہٕ۔ قربان کوٚرُن نہٕ کینٛہہ، حضورو فرموو، فلم یضح، قربان کوٚرُن نہٕ کینٛہہ، فلا یقربن مصلانا۔ دوٚپُن، عیٖد گاہ سٕے قریٖب ییٖزیو نہٕ تیٚلہِ کینٛہہ۔ اے صاحبِ استطاعت، عیٖد گاہ قریٖب تہِ ییٖزِ نہٕ۔ ژےٚ تہٕ نٮ۪ماز کیٛاہ واسطہٕ؟ ہے، یہِ چھُ شُکرانہٕ تِمنٕے ادا کرُن، یِمن رۄبن مال کوٚر عطا، مگر سُے مال چھُ قربان کہِ شکلہِ منٛز قربان کران در راہِ حضرت اللہ جل شانہ۔ ؤلِو بوٗزِو، یُس انسانس آز چھُ بنان چیٖز، یہِ سورُے چھُ محبوبی قربان کران رۄب سٕنٛدِ وتہِ منٛز۔ ژوروَیو طریٖقو آو ابراہیم علیہ السلام آزماونہٕ، مال کہِ رٔنٛگۍ تہِ آو آزماونہٕ، جان کہِ رٔنٛگۍ تہِ آو آزماونہٕ، وطن کہِ رٔنٛگۍ تہِ آو آزماونہٕ، اولاد کہِ رٔنٛگۍ تہِ آو آزماونہٕ۔ ییٚمہِ ساتہٕ حضرت سارہ علیہ الصلوۃ والسلام کوٚر نہٕ نکاح، حضرت ابراہیم علیہ السلام، مورخین لکھتے ہیں، دپان اگر خاتوٗنن منٛز آسان پیغمبر، ییٖژ ٲس سارہ علیہ الصلوۃ والسلام حسین و جمیل خوبصورت، دپان ضروٗر ضروٗر آسہِ ہا سارہ علیہ الصلوۃ والسلام گۄڈٕنِکِس نمبرس پٮ۪ٹھ خاتوٗنن منٛز پیغمبر۔ مگر خاتوٗن ما چھِ پیغمبر بنان؟ ہاں؟ مورخین لیکھان، اگر خاتوٗن آسن پیغمبر بنان، نبی بنان، گۄڈٕنِکِس نمبرس پٮ۪ٹھ آسہِ ہا حضرت سارہ رضی اللہ تعالیٰ عنہا۔ نکاح سپدیو، ہاں؟ نکاح سپدیو، اَمہِ پتہٕ آو وننہٕ ابراہیم علیہ الصلوۃ والسلامس، او ابراہیم، وۄنۍ ژھٕن یہِ پنُن وطن ترٲوِتھ، نیر اَمہِ نٮ۪بر۔ یہِ چھُ وطن اَتی، یہِ چھُ مصرس کُن لاران۔ مصرس منٛز یُس گورنر چھُ بد کردار آسان، نالایق آسان، سُہ چھُ بوزان ییٚتہِ چھُ کۄس تام نوٚوٕے جوٗرۍ آمٕژ، حضرت ابراہیم تہٕ سارہ، بیٚیہِ چھِ حضرت بتیجے چھِ أمِس، بیٚیہِ چھِ حضرت لوٗط علیہ الصلوۃ والسلام۔ ہے، ییٚتہِ ہسا چھِ کُس تام آمٕژ خوٗبصوٗرت، أمۍ أنِن پننِس دربارس منٛز بُلٲوِتھ۔ مگر أمِس ما پتہ حضرت سارہ کۭژاہ پاک دامن، حضرت سارہ کۭژاہ، أمۍ کۭژاہ پننِس عصمتس رٲچھ کٔرمٕژ۔ فرماوان حضرت سارہ آیہِ اننہٕ، یہِ گٔے برونٛٹھ کِنۍ کھڑا۔ ییٚلہِ أمۍ بادشاہن، أمۍ گورنرن وُچھ أمۍ کِس کیٛاہ خوٗبصوٗرتی کُن، أمِس گوٚو دِل أمِس کُن مٲیِل، دوٚپُن، بہٕ کرٕ ہا أمِس سۭتۍ غلط۔ اَتھٕ بڑرووُن، روٗزٕ گٲڑۍ۔ دوٚیمہِ لٹہِ تہِ بڑرووُن، روٗزٕ گٲڑۍ۔ ترٛیٚیمہِ لٹہِ تہِ بڑرووُن اَتھ، روٗزٕ گٲڑۍ۔ معٲفی چھِ حضرت سارہ علیہ السلام ہٮ۪وان۔ مگر اَمہِ پتہٕ چھُ حضرت سارہ علیہ الصلوۃ والسلام وۄتھان، یہِ چھُ اَمہِ پتہٕ کران حضرت ہاجر علیہ السلامس۔ کُس؟ یِہوٚے گورنر۔ یہِ چھُ أمِس ہِبہٕ تورٕ کران۔ دَپان چھُس، بَنٲیِو تُہۍ، بٔسِو تُہۍ کُنہِ جایہِ۔ یہِ چھُسو بہٕ تۄہہِ ہِبَے کران یہِ خاتوٗن، حضرت ہاجر علیہ الصلوۃ والسلام۔ پتہٕ چھُ یِمن دۄن نکاح سپدان۔ مگر نکاح بعد چھُ تۄہہِ بوٗزمُت، 80 ؤری، 81 ؤری بعد کوٚر پروردگارن عطا سیدنا اسماعیل علیہ الصلوۃ والسلام۔ مگر میانیو جوانو، میانیو بزرگو، یاد تھٲیزیو، یِم وۄنۍ با نکاح چھِ، مگر وۄنۍ چھِنہٕ اولاد رۄبن کٔرمٕتۍ عطا۔ تتہِ کٔرِو تُہۍ یاد حضرت سارہ رضی اللہ تعالیٰ عنہا، یِژھ پاک دامن ٲسِتھ تہِ کوٚرُس نہٕ پروردگارن اولاد عطا۔ اَسہِ چھِ زٲری 3 ؤری آسان گژھنٕے، أسۍ چھِ لاگان تِمے تِم معاملہٕ کرٕنۍ یِم نہٕ شوٗبنٕے۔ حضرت سارہ ییٖژ پاک دامن ٲسِتھ، ییٖژ رۄب سٕنٛز ؤلیہ ٲسِتھ، توتہِ تِمن رۄب أمِس کران کیٛاہ؟ وۄنۍ اگر أمۍ پیٖر صٲبَس کَلَس کوٚر نا دود، دوٚیمہِ لَٹہِ چھُنہٕ تٔمِس پیٖرٕے روزان۔ ہے، پیٖرَس تہِ کوٚر مےٚ کَلَس دود۔ یہِ چھِ رۄب سٕنٛز آزمٲیِش آسان۔ اللہ تعالیٰ سٕنٛز آزمٲیِش آسان۔ اللہ فرمان، حضرت سارہن تُج حضرت ہاجرہ، یہِ کٔرٕن ہبہ حضرت ابراہیمس۔ دوٚپُس، اولاد سۭتۍ چھُ آسان شوٗب، ہو سکتا ہے ربنا چھُ أمۍ سٕنٛدِ سۭتۍ اولاد تھوٚومُت۔ تہٕ ژٕ کر أمِس سۭتۍ نکاح۔ یا حوالہٕ کرُن، ہبہ کرُن، یِمو کوٚر نکاح۔ اَمہِ بعد حضرت ہاجرہ چھِ زٮ۪وان حضرت اسماعیل۔ مگر رۄب چھُ حضرت سارہ چھِ ترٛاوان، أہنٛدِ بچہِ تہِ چھِ یِوان اولاد، حضرت اسحاق۔ یِہُنٛد اولاد یِوان پتہٕ حضرت یعقوب علیہ السلام سٕنٛدِ اولاد چھِ یِوان۔ ہاں، أمِس چھِ اولاد سوزان، ہُمِس چھِ پتہٕ اولاد سوزان۔ مگر واریاہ پتہٕ کٲلۍ بعد اگر اسماعیل علیہ السلام ییٚلہِ سوزان، وۄنۍ چھُ لگان أمِس بچس سۭتۍ محبت کرُن، ماے کرُن۔ یور پیش پروردگارا، واتخذ اللہ ابراہیم خلیلا۔ ژےٚ چھُکھ بنوومُت ابراہیم پنُن خلیل، مگر یہِ لوٚگ بچس سۭتۍ، یُس خلیل آسہِ، تٔمِس گژھِ نہٕ ژےٚ بغٲر کُنہِ سۭتۍ آے یُن، تٔمِس گژھِ ژےٚ بغٲر قرار یُن، مگر یہِ کیٛاہ محبت کران پننِس اولادس سۭتۍ، یہِ پننٮ۪ن نیٚچوٮ۪ن سۭتۍ کران محبت۔ حضور پروردگار چھُ فرماوان، اتھ وۄنۍ کیٛاہ چھُم کرُن؟ رۄبا، أسۍ وٕچھو یہِ خلیل کوٗتاہ چھُ چون، چٲنِس دربارس منٛز، پروردگار سٕنٛدِس دربارس منٛز مال تہٕ اولاد قربان کرن وول۔ أسۍ حض وٕچھو یہِ کتھ معیارس پٮ۪ٹھ چھُ خلیل۔ تَمہِ ساتہٕ اوس یہِ چٲنِس دربارس منٛز سورُے کینٛہہ قربان کران۔ مگر أسۍ وٕچھو، وٕنکٮ۪ن تہِ چھا یہِ اولاد موٗجوٗد ٲسِتھ، اولاد برونٛٹھ کَنہِ ٲسِتھ، وٕنکٮ۪ن تہِ چھا یہِ تِتھَے کٔنۍ محبت کران؟ فرمان حضرت ابراہیم چھُ 8 ذی الحجہ آرام ترٲوِتھ، 8 ذی الحجہ آرام ترٲوِتھ حضرت ابراہیم خواب وٕچھان۔ خواب وٕچھِتھ چھُ حضرت ابراہیم علیہ الصلوۃ والسلام اَتہِ وٕچھان، حضرت قربان کٔرِو، رۄب سٕنٛدِ وَتہِ منٛز خرچٲیِو۔ أمِس چھُ شک گژھان، اما اوسا رحمٲنی خواب کِنہٕ اوس شیطٲنی خواب؟ دوٚپُن، نہ، ترٛاو یَتھ طرف۔ 9مہِ ذی الحجہ چھُ بیٚیہِ یِوان خواب۔ اے ابراہیم، میانہِ وَتہِ منٛز کٔرِو قربان۔ اَتھ چھِ وَنان اَمہِ پتہٕ کُس یقیٖنُک دۄہ؟ أتھۍ پیوٚو ناو عرفہٕ۔ 9مہِ ذی الحجہ پیوٚو، اَوَے موٗجوٗب عرفہٕ۔ اَمہِ دۄہ چھُ پرٛزناوان ابراہیم علیہ السلام۔ یہِ نہ سا چھُنہٕ مےٚ اورٕ یورٕ خواب، بلکہِ یہِ چھُ مےٚ خوابس منٛز بیان کران پانہٕ ذاتِ ذوالجلال حضرت۔ اَمہِ ساتہٕ چھُ یقیٖن گژھان ابراہیم علیہ السلامس۔ أتھۍ چھُ وَنان عرفُک دۄہ۔ اَمہِ پتہٕ ییٚلہِ 2مہِ ذی الحجہ چھُ بیٚیہِ وٕچھان خواب ابراہیم علیہ الصلوۃ والسلام، رۄبا، کیٛاہ چھُم کرُن؟ دوٚپنس، سُے کرو قربان، یُس ژےٚ رۄبہٕ سٕنٛدِس دربارس منٛز عار چھُے بنان اور یُس ژےٚ ساروی کھۄتہٕ زیادٕ محبوب تریٖن چیٖز چھُے۔ ابراہیم علیہ السلام سمجھان ہتو واریاہ کٲلۍ بعد سوزُکھ پروردگارن اولاد، رۄب دپان، یِہوٚے اولاد کرُن قربان۔ مگر اللہ تعالیٰ چھُ گۄڈٕ ووٚنمُت، "لن تنالوا البر حتى تنفقوا مما تحبون۔" دوٚپُن، تیٖتِس کالس نہ لٔبِو کامیٲبی تہٕ بھلٲیی۔ ہے، تیٖتِس کالس نہ چھُکھ نہٕ کامیاب کینٛہہ، ییٖتِس کالس نہٕ پسندیدہ چیٖز رۄب سٕنٛدِ وَتہِ منٛز قربان کرکھ، رۄب سٕنٛدِ وَتہِ منٛز خرچاوکھ۔ وَن وۄنۍ واللہ میانہِ کِنۍ چھُے خدا، قربان ٹوٹھ چھُے یا چیٖز یا چھُے اولاد یا چھُے مال یا چھُے پنُن جان تہٕ یا چھُے پنُن وطن۔ مگر وَلہٕ بوز، ابراہیم علیہ الصلوۃ والسلام خوابس منٛز 2مہِ ذی الحجہ چھُ وٕچھان، مگر یہِ دپان نہ سا، پروردگار چھُنہٕ کُنہِ چیٖزُک مطالبہٕ کران کینٛہہ۔ ہے رۄبن، گۄڈٕنِکہِ دۄہ وٕچھنووُس خواب، مےٚ کوٚر واللہ 1000 اوٗنٹ قربان۔ دوٚیمہِ دۄہ تہِ وٕچھُم خواب، 2000 اوٗنٹ کٔرِم قربان۔ ہے، ترٛیٚیمہِ دۄہ تہِ وٕچھُم خواب، وۄنۍ نہ سا چھُ رۄب اوٗنٹن ہٕنٛز قربٲنی ژھانڈان، وۄنۍ چھُنہٕ ژاولٮ۪ن ہٕنٛز قربٲنی ژھانڈان، وۄنۍ چھُنہٕ مالٕچ قربٲنی ژھانڈان، وۄنۍ چھُنہٕ بدل کُنہِ چیٖزٕچ قربٲنی ژھانڈان۔ ابراہیم سمجھان، دپان، مےٚ چھُ پروردگار دپان، یہِ پنُن ٹوٹھ اولاد کرُن قربان در راہِ ذاتِ ذوالجلال حضرت اللہ۔ ابراہیم واتان واتان لاران پننہِ گھر واجنہِ نِش، دپان، او ہاجرہ، تَل سا یہِ میون اولاد اَنُن نٮ۪بر، تَل سا أمِس لٲگِو نٔے لباس، تَل سا أمِس دِیِو نوٚو، أمِس دِیِو غسل، أمِس لٲگِو کنگوٗ، أمِس لٲگِو سرمہٕ، باقٕے باقٕے سجٲیِتھ۔ یہِ شیرنٲیِو، کیٛازِ آز چھِ کٔرمٕژ أمِس تہٕ مےٚ بٔڑ بادشاہن دعوت۔ بٔڑ بادشاہن چھِ کٔرمٕژ دعوت۔ فرماوان دپان، ہاجرہ علیہ السلام چھِ أمِس بچس شیران، سجاوان۔ ابراہیم علیہ الصلوۃ والسلام چھِ أمِس بچس نِوان، یہِ چھُ چھُرِ تھاوان، واللہ شرٛاکھ تھاوان آستیٖنس پٔتۍ کِنۍ۔ فرماوان، اتے راستی چھِ تُلان، یہِ تہِ تھاوان کھٔٹِتھ، اتے چھُ نیران، پکان پکان چھُ گژھان مِناہس کُن۔ راتھ کٔر حاجو تۄہہِ پنٕنۍ پنٕنۍ قۄربٲنی، ہاں؟ راتھ ٲس نا تَتہِ عربس منٛز عیٖد، تِمو کٔر پنٕنۍ پنٕنۍ قۄربٲنی۔ ہاں؟ مِناہس اندر چھِ یہِ قۄربٲنی گژھان، مِناہس اندر کٔر تِمو پنٕنۍ پنٕنۍ قۄربٲنی، یُس یُس مُقیٖم اوس، تٔمۍ کٔر قۄربٲنی۔ اگر أسۍ فرماوو کہِ دَپان مِناہس کُن وٲتۍ، مگر اَتہِ چھِ فرماوان بۄن اختصاراً مختصراً، دَپان یُتھُے مِناہس نِش یِوان، اَمہِ پتہٕ فرماوان شیطان چھُ یِوان ابراہیم علیہ السلامس نِش، ہاجر علیہ السلامس نِش، اسماعیل علیہ السلامس نِش، کیازِ؟ إن الشيطان للإنسان عدو مبين۔ شیطانس ما گژھِ برداشت ژٕ پرکھ نٮ۪ماز، شیطانس ما گژھِ برداشت ژٕ کرکھ پنُن بوے آباد، ژٕ تھاوکھ نہٕ کٲنٛسہِ ہُنٛد حسد تہٕ کینہہ نفرت، یہِ ما گژھِ شیطانس برداشت۔ شیطان روزِ توتہِ تہِ حملہٕ تہٕ اٹیک کران۔ یُتھُے شیطان آو، ہاجرہ، ہاجرہ، مےٚ وَن سا اولاد کوٚت نیوٗہے؟ دوٚپُن، سُہ ہسا نیوٗ پنٕنۍ بابن أکِس بادشاہ سٕنٛدِ دعوتس پٮ۪ٹھ۔ دوٚپنَس، نہ، نہ، سُہ نیوٗ ابراہیم علیہ السلامن رۄب سٕنٛدِس حُکمس پٮ۪ٹھ، تٔمِس چھُ سُہ قۄربان کرُن دربارِ ذاتِ ذوالجلال حضرت اللہ۔ وٕچھِو ماجہِ تہِ کیٛاہ ٲس۔ ہاں؟ یہِ چھُ فرض قۄربٲنی ہُنٛد۔ وٕچھِو ماجہِ تہِ کیٛاہ ٲس۔ اورٕ واللہ ہاجرہ علیہ السلام عرض کران، او شیطانِ لعین، اکھ اسماعیل کیٛاہ، یہِ رۄب سُنٛد حُکُم چھُس۔ ہے، یہِ رۄب سُنٛد حُکُم چھُس۔ اکھ اسماعیل کیٛاہ، اگر لچھ اسماعیل تہِ آسن، اکہِ اکہِ کرن اسماعیل قۄربان دربارِ ذاتِ ذوالجلال حضرت اللہ۔ مگر میانہِ جوان، میانہِ بزرگا، خیال تھٲیزِ، یِتھَے پٲٹھۍ ابراہیمس علیہ السلامس نِش یِوان، یِتھَے پٲٹھۍ اسماعیل علیہ السلامس نِش یِوان۔ مگر پورن نہٕ، پورن کتھ؟ پورن کس؟ مگر وۄنۍ ییٚلہِ واللہ پکان پکان چھِ مالہِ پتھر زٕ۔ ہاں۔ مؤرخین لیکھان، أڑۍ کِتابن منٛز آمُت 7 وُہُر اوس، اَڑٮ۪ن منٛز آمُت 13 وُہُر اوس، اَڑٮ۪ن منٛز آمُت 14 وُہُر اوس۔ ہاں، خاص کر یِہوٚے 13 یا 14۔ وۄنۍ ییٚلہِ مٲلۍ پوٚتُر چھِ پَکان، ہے، 14 وُہُر چھُ آز، سٲنۍ موج چھِ آز 14 وُہُر چھِ آسان، پَتہٕ آسان تٔمِس بَچَس کھٕے نٔژِتھ۔ چھُنہ باسان؟ تربیت چھَنہٕ کَتھٕے۔ دَپان، فلما بلغ معه السعي، دَپان، وۄنۍ ییٚلہِ ابراہیم اسماعیلس سۭتۍ چھُ پکان، یہِ گوٚو پکان پکان، قال یا بني، دوٚپنس، او میانہِ گمراہ، مےٚ نا چھُکھ نہٕ کٲنٛسہِ بادشاہ سٕنٛدِ دُنیا کِس واللہ مہمان بٔنِتھ یُن، مےٚ چھُکھ بادشاہ سُنٛد ژٕ مہمان بناوُن۔ اَتی چھُس عرض کران، کُس مول، مگر کٔمِس کران؟ پننِس اولادس۔ اولاد کوٗتاہ بوٚڑ آسان؟ 14 وُہُر اولادس پنُن مول ونان، قال یا بني، اے میانہِ اولاد، إني أرى في المنام۔ دوٚپنس، میانہِ گوٚبرا، مےٚ وُچھ یہِ خواب۔ مےٚ کیٛاہ وُچھ خواب؟ إني أذبحك، بہٕ چھُس ژٕ خوابس منٛز ذبح کران۔ کیٛاہ؟ بہٕ چھُس ژٕ خوابس منٛز، مےٚ وُچھُکھ خواب، بہٕ وُچھُکھ ژٕ خوابس منٛز ذبح کران۔ وۄنۍ وَن گوٚبرٕ میانہِ، فانظر ماذا ترى۔ وَن میانہِ گوٚبرا، وَن چٲنۍ کیٛاہ راے چھِ؟ مےٚ وُچھا سٲری؟ میانہِ گوٚبرا، مےٚ وَن چٲنۍ راے کیٛاہ چھِ؟ مگر وۄنۍ ؤنۍ تو میانیو جوانو، میانیو بزرگو، 14 وُہُر، 13 وُہُر بچہِ، ییٚمِس نہٕ واللہ یتھ سماجس منٛز، سانٮ۪ن گرن منٛز، أمِس 13 وُہُر بچس چھنہٕ کتھ تہِ تگان برابر کرٕنۍ۔ مگر ابراہیم علیہ السلام پننِس بچس یہِ ونان، بچہِ وۄتھان، یہِ کیٛاہ گژھِ ونُن؟ أمِس کیٛاہ گژھِ فِکر ترٕنۍ، یہِ کیٛاہ مےٚ وَنُن، مول کیٛاہ وَنُن؟ تَس بابا، ژٕ مارکھا مےٚ، ژٕ کَرکھا مےٚ کھَش، ژٕ کَر میٛانہِ ماجہِ کیٛاہ وَنَکھ؟ وَنان نہ ژٕ، نہ حظ بھائی مانَے۔ وٕچھِو وۄنۍ أمِس نیٚچوِس سُنٛد واللہ جواب کیٛاہ؟ دوٚپُن چھُس، قال یا أبت، اے میرے باپ، اسماعیل نے فرمایا، اے میرے باپ، افعل ما تؤمر، وہ کر جس کو تم کو اللہ نے حکم دے دیا۔ یہِ ژےٚ پروردگارن حکم دیُتُے تی کر۔ یہِ چھُ بچہٕ ونان یورٕ پننِس مٲلِس۔ سون نیٚچوٗ چھُ 25 وُہُر ٲسِتھ تہِ وُنہِ پننہِ ماجہِ نِش لۄکٹُے، نابالغٕے۔ تربیت وٕچھِو کَمِچ آیہِ چھِ، تربیت وٕچھِو کَمہِ آیہِ چھِ اولادس، مول کَمہِ طریٖقہٕ کران عرض، نیٚچوٗ کَمہِ آیہِ دِوان جواب۔ یا أبت افعل ما تؤمر۔ نہ، ژٕ چھُکھ مےٚ وَنان، مےٚ وُچھُکھ ژٕ خوابس منٛز ذبح کران۔ ہتا ابراہیم، یہِ تہِ گژھِ ژےٚ وَنُن، ہتا ژےٚ وُچھُتھ خواب، کِنہٕ خۄدایَن ووٚنُے پانے، کِنہٕ جبریٖل علیہ السلام سوٗزے؟ تِم چھِ خواب، مگر ان کو معلوم ہے، پیغمبر سُنٛد خواب آسُن تہِ چھُ بمنزلِ وحی آسان۔ یِمن چھُنہٕ خوابس منٛز اورٕ یورٕ، یِم چھِ خوابن منٛز، اگر خواب وٕچھن، یِمن چھُ خواب کہِ ذٔریعہٕ تہِ پروردگار وحی سوزان۔ مگر اولاد تہِ گژھِ نا یِوان، ہا، بابس ژےٚ وٕچھُتھ خواب، یہِ چھُ خوابس پٮ۪ٹھ اَسہِ کَرُن، یہِ چھُنہٕ اولاد کَرُن پرواے، یہِ چھُنہٕ عام چیٖز کینٛہہ۔ مگر ژےٚ وٕچھُتھ خواب، خۄداین ووٚنُے نہٕ کینٛہہ، مگر یہِ تہِ چھُس وَنان، یا أبت افعل ما تؤمر، تی کر میانہِ بابا، یہِ ژےٚ پروردگارن۔ وۄنۍ بوز واللہ، تربیت وٕچھ کِژھ پننِس اولادس۔ اَمہِ پتہٕ چھُ اسماعیل وۄتھان، 13 وُہُر پتہٕ وۄتھان، ستجدنی ان شاء اللہ من الصابرین۔ او میانہِ بابا، عنقریب ضروٗر ضروٗر لبکھ ژٕ مےٚ صابریٖنن اندر۔ بہٕ نہ کرٕ نہٕ گِلہٕ شِکوٕ اللہ چٲنِس دربارس منٛز، نہ کرٕ گِلہٕ شِکوٕ در دربارِ ذاتِ ذوالجلال یہِ اللہ۔ وۄنۍ واللہ اَمہِ پتہٕ ابراہیم علیہ السلام، یِم ماے پتہٕ چھِ کتھٕ کران، کلام کران، وٕچھِو تربیت کِژھ ٲس پننِس اولادس، اولادن تہِ کِتھ پٲٹھۍ دِژ اورٕ جزا پننِس مٲلِس۔ دپان اَمہِ پتہٕ یُس اولاد، دوٚپنس، میانہِ بابہٕ، وۄنۍ ییٚلہِ بہٕ ذبح چھُسے کرُن، مگر میٲنۍ تھٲیزِ ترٛےٚ کتھٕ یاد۔ کیٛاہ تھٲیزِ؟ ترٛےٚ کتھٕ تھٲیزِ یاد، میانہِ گوٚبرا، کیٛاہ چھُم کرُن؟ دوٚپنس، یُتھُے مےٚ زٔمیٖنس پٮ۪ٹھ پاوکھ، میانٮ۪ن چشمن گٔنٛڈزِ گۄڈَے پٹ۔ یُتھُے مےٚ واللہ زٔمیٖنس پٮ۪ٹھ پاوکھ، میانٮ۪ن نرٮ۪ن گٔنٛڈزِ رز، میانٮ۪ن کھۄرن گٔنٛڈزِ رز۔ دوٚپنس، دوٚیِم کیٛاہ کٔرزِ کٲم؟ ییٚلہِ مےٚ زٔمیٖنس پٮ۪ٹھ والکھ، زٔمیٖنس پٮ۪ٹھ ساوکھ، زٔمیٖنس پٮ۪ٹھ تاوکھ، ہیوٚر کُن تھٲیزِ نہٕ گردن کینٛہہ، بلکہِ منہ کے بل مجھے لٹانا۔ بۄن کُن تھٲیزِ۔ دوٚپنس، ترٛیٚیِم کتھ تھٲیزِ یاد، ییٚلہِ مےٚ زبان، مگر یورٕ گٔژھی۔